5.5 مِنٹ گوٚو واریاہ۔ یوٗت کال مۄکلاو بہٕ دانٛد کھٮ۪تھ۔ کۄکرٕے چھِنہٕ کَتھٕے۔ ییٚلہِ ۂٹِس پٮ۪ٹھ چھُنہ پھسان۔ بسم اللہ، پَکھ سا۔ کیٛاہ حظ ہیٚکِو تُہۍ ؤنِتھ؟ کوٗتاہ کیٛاہ ٹایم دِیہِ؟ مُشکِل۔ ہا؟ مُشکِل چھا؟ کینٛہہ چھُنہٕ، آرام۔ توتہِ چھِ اَسہِ اَکھ چیٖز، اَتھ چھِ تٔری تھٲومٕژ اَسہِ سۭتۍ۔ یُس زَن الطاف صٲبَن کھیوٚو، سُہ اوس فرٛایی یوت۔ یہِ چھِ تٔری۔ آ، کٔڑمٕژ نہ حظ گۄڈ۔ أمِس حظ پھٕٹرٲے مےٚ۔ ہے، کر سا بیٚہہ۔ راتھ صبح چھِ رٔٹمٕتۍ یِم مرژٕوانٛگن، وُنیُک تام چھِنہٕ اَتھ گۄڈ یِوان کَڑنہٕ۔ صرف حظ چھُکھ أمِس خوشی جانَس پَتہٕ۔ نہ، أمِس بہٕ ہٮ۪کہٕ بیٛاکھ کَتھ تہِ ؤنِتھ، تِم نہ نہٕ تہِ ییٚمہِ آیہِ بۄچھِ مےٚ لٔجمٕژ چھِ، اَمہِ حِساب کھٮ۪مہٕ بہٕ کَٹھ وٕنکیٚن۔ برابر۔ برابر۔ اچھا، وِورن دیٖتو ڈایلاگا اکھ، کیٛاہ چھِ وَنان، دَپان نہ، یہِ ہسا چھُ برابر سُے رِیَل ییٚتٮ۪ن، یہِ ہسا چھُنہٕ نقلی وقلی یِمو کھڑا کوٚرمُت کِہیٖنۍ۔ نہ سا، یِمن چھِ پَیی، یِمن کیٛاہ وَنُن چھُ۔ ہسا مےٚ کٔرۍ أمۍ کورِ، کٔرۍ مےٚ کبابہٕ۔ اچھا، یہِ چھُ تۄہہِ کوٗر اَتھ منٛز؟ آ، یہِ خوشی چھَنہ، یہِ اچھا، اچھا، یہِ چھُ تۄہہِ یہِ خوشی چھِ مےٚ کوٗر۔ یہِ محمد اسلم چھِ زامٕتۍ۔ مگر تَتھ منٛز چھُ آسان تُہۍ باضٲبطہٕ یِم فنا فی اللہ آیَس منٛز گٮ۪ونا پیونا بوزان۔ اَہَن حظ، وۄنۍ بہٕ چھُس منٛزٕ گژھان اورٕ یورٕ، مےٚ چھِ منٛزٕ گٮ۪ونَس کُن تہِ گژھان تہٕ۔ مگر وایِف درٛاے محبت وحبت چھُنہٕ تۄہہِ سۭتۍ تہِ کران کینٛہہ۔ یہِ درٛاے بے وفا جناب۔ اچھا۔ السلام علیکم، کشمیٖری فُڈ چیلنج چھُ چینل، یَتھ پٮ۪ٹھ أسۍ فُڈ ایٖٹِنٛگ کمپِٹِشن ویٖڈیو چھِ کھالان۔ تہٕ آز وٲتۍ أسۍ، ناو کیٛاہ چھُ علاقَس؟ پٔنٛزی نارا۔ بہٕ چھُس تُہُنٛد واریاہ شُکُر گُزار، کیٛازِکہِ تۄہہِ بُلٲے أسۍ یور کشمیٖری کلخراب۔ کیٛازِکہِ یِم چھِ تِم کامیڈین اَسہِ کٔشیٖرِ منٛز روٗدۍمٕتۍ یا وُنہِ تہِ چھِ، ماشاء اللہ، خۄداے سٕنٛدِ یَژھنہٕ سۭتۍ، یِم زَن مِلیَن چھِ سبسکرایبر لُکَن ہُنٛد، کیٛاہ چھِ وَنان، دِل زیوٗنمُت۔ زیوٗنمُت، بِلکُل۔ تہٕ أسۍ چھِو تۄہہِ ایپرِشیٹ کران، تۄہہِ بُلٲیِو أسۍ۔ تہٕ یِتھ کٔنۍ زَن یَپٲرۍ چھِ ربر بوائے آف کشمیر آنر چھِ، السلام علیکم۔ پرویز صٲب چھِ اَسہِ آنر۔ پرویز صٲب۔ آ، ؤنِو حظ۔ أسۍ آیہِ تُہٕنٛدِ فرمٲیشہِ پٮ۪ٹھ یور، تۄہہِ ووٚنوُ کہِ أسۍ تہِ کَرہو چیلنج۔ بِلکُل۔ ضروٗری چھُنہٕ تُہۍ زیٖنِو، ماے محبت چھُ بوٚڑ اکھ چیٖز آسان، اَہَن حظ، تہٕ اَتھ منٛز کٔرِو تُہۍ کیٛاہ؟ بِلکُل، پارٹِسِپیٹ۔ پارٹِسِپیٹ۔ تہٕ کیٛاہ ؤنِو تُہۍ، اَسہِ کیٛاہ آسہِ یور اوٚنمُت تہٕ تُہُنٛد فرمٲیش کیٛاہ ٲس تہٕ سون یہِ کیٛاہ آسہِ؟ أسۍ ہٮ۪کو نہٕ ؤنتھٕے کینٛہہ، کیٛازِکہِ تُہۍ چھِو ہمیشہِ اَپوزِٹ کران۔ تُہۍ ؤنِو فونَس پٮ۪ٹھ، "ہے، پرویز صٲب، اَسہِ اوٚن یہِ۔" میون ٹیٖم روٗد تٔتھۍ خیالَس منٛز، أسۍ کَرو تَمِچ تیٲری، مگر یِمَن ما چھِ پَتہ ایٚکچُؤلی اَتہِ کیٛاہ آسہِ۔ تہٕ چلو، مےٚ چھُ باسان، وۄنۍ یہِ آسہِ تہِ آسہِ تہٕ اِنشاءاللہ۔ تہٕ توتہِ دِیِو تُہۍ، مطلب، توتہِ ؤنِو تُہۍ وازوانسٕے منٛز اَکھ ٹایِپ۔ مےٚ باسان، یَکھٕنۍ ما ہیٚکہِ ٲسِتھ؟ ژھوٚرُے یَکھٕنۍ۔ بیٚیہِ ما ہیٚکہِ رِستہٕ پھوٚلا وِستہٕ پھوٚلا ژھوٚرُے، ٲسِتھ؟ ژھوٚرُے۔ ہے، اَہَن سا، چلو، یہِ آسہِ تہِ آسہِ، چلو، یہِ چھِ اَسہِ اَکھ اٮ۪نٹرٹینمٮ۪نٛٹ۔ تہٕ اِنشاءاللہ مَزٕ یی۔ السلام علیکم، تُہۍ چھِو حظ ٹھیٖک؟ وعلیکم السلام۔ وعلیکم السلام۔ تۄہہِ کیٛاہ چھُو ناو؟ میون ناو چھُ محمد اسلم جناب۔ محمد اسلم۔ اَتھ منٛز کیٛاہ چھُو تۄہہِ ناو؟ اَتھ منٛز چھُ ناو ڈایریکٹ مےٚ اسلمٕے جناب۔ اچھا، اسلم صٲب چھِ یِم۔ آ۔ تہٕ وایِف کَتہِ چھُو تۄہہِ؟ وایِف چھِ ہو کیٛاہ حظ، ہو کیٛاہ؟ أزیُک اَسہِ اوس وایِف کَتہِ چھِ یِوان؟ وایِف؟ ہا؟ وایِف چھِ جناب ییٚلہِ ہو کیٛاہ، أزیُک کاکَس نِش بِہِتھ۔ مگر وایِف درٛاے محبت وحبت چھُنہٕ تۄہہِ سۭتۍ تہِ کران کینٛہہ۔ یہِ درٛاے بے وفا جناب۔ اچھا۔ یہِ ٲسۍ کٲم، یہِ کُن یِم تہِ زٔمیٖن ٹُکرٕ ؤمیٖن ٹُکرٕ ییٚتہِ تِم کٕنِو تۄہہِ؟ سُہ بہٕ بیوٗٹھ نہٕ سوٗرَس۔ اچھا، سُہ یہِ مانہِ ییٚمہِ یہِ مطلب کٲنٛسہِ کَتہِ کھیٖنچہِ۔ اَہَن سا، اَہَن سا، أمِس تٲویٖز ما چھِس کران؟ تٲویٖزَن چھِ مےٚ چھِنہٕ تَتہِ تَران سَمجھی أمۍ تِمن نِش تہِ نِمو أسۍ مُلاقات گژھِ وۄنۍ ییٚتہِ آ، ییٚمِس ہسا چھِ عضوَس ٹیلسکوپ أچھَن، أمۍ یی مےٚ چھِ تَتھ سیٖریَلَس منٛز ووٚنمُت۔ اچھا۔ أمِس عظیٖم بٔٹَس چھِ جنابِ عٲلی سُہ ٹیلسکوپ اَکھ۔ اچھا۔ یہِ چھِ دوٗربیٖن ترٛاوان یِتھ کٔنۍ۔ اچھا۔ پٔتمہِ لَٹہِ آسہِ مےٚ ووٚنمُت، صحیح، ڈرامَس منٛز جناب۔ مگر تۄہہِ ٲسوٕ برونٛٹھ ٲسوٕ تۄہہِ گُنٛڈٕ تہِ سوٗزمٕتۍ أمِس مَس کاسنہِ۔ أمِس سوزے مےٚ، مگر تِم گٔے ناکام۔ سُہ اوس دۄن کامیڈیَن سۭتۍ گٔے اَسہِ ییٚتہِ مُلاقات تہٕ ترٛیٚیِم کامیڈین چھِ ییٚتہِ۔ السلام علیکم۔ جان محمد۔ تہٕ مگر اکھ چیٖز، پننہِ ہر کٲنٛسہِ چھِ پنُن پنُن فیس، یُس زن چھُ تۄہہِ، تۄہہِ چھُو الگ الگ فیس، اتھس منٛز چھِ اوٚنٛگجہِ پانٛژھ، یِم چھِنہٕ ہِشے کینٛہہ۔ بِلکُل۔ تۄہہِ چھُو پنُن ویلیوٗ، تۄہہِ چھُو پنُن ویلیوٗ، تۄہہِ پنٕنۍ یِتھَے کٲٹھۍ چھِ آل اوور سارنٕے۔ مےٚ چھُ پنُن ویلیوٗ، تۄہہِ مےٚ گژھان۔ برابر، بے شک۔ پنٕنۍ کِنۍ چھِ أسۍ کوٗشِش کران یی کہِ لوٗکھ تھاوٕنۍ خۄش۔ پتہٕ چھِ لوٗکھ کیٛاہ ریسپانڈ یِوان، سُہ چھُ بیٛاکھ سوال۔ بِلکُل، بِلکُل۔ اَسہِ چھُنہٕ تَتھ سۭتۍ کَرُن کینٛہہ، اَسہِ چھُ پننہِ فوکس کرُن، پننہِ کامہِ پٮ۪ٹھ کرُن فوکس۔ تہٕ کیٛاہ چھِو تُہۍ وَنان، اَسہِ چھِ آز اوٚنمُت چیلنج یور، تہٕ کیٛاہ چیلنج آسہِ؟ جناب، ایٚکچُؤلی گٔے کٲم، مےٚ ووت صُبحٕکۍ پٮ۪ٹھ، أسۍ ٲسۍ آز دۄہَس شوٗٹِنٛگ کران، تہٕ وۄنۍ ووٚن ییٚمۍ، یُس اَسہِ یہِ چھِ ربر بوائے آف کشمیر، ییٚمِس تُہۍ وَنان چھِو۔ صحیح۔ تہٕ یہِ اوس مےٚ شوٗٹِنٛگ دوران تہِ وَنان کہِ آز چھُ اَسہِ فُڈ چیلنج، آز چھُ اَسہِ فُڈ چیلنج، تہٕ ژےٚ ہسا چھُے کھیوٚن کیٛاہ تانٮ۪تھ رِستہٕ تہٕ گۄشتاب ہُہ یہِ، مگر أمِس چھَنہٕ پَے کہِ سرپرایز کیٛاہ آسہِ سانہِ خٲطرٕ۔ تہٕ سُہ ہیٚکہِ ڈبل ژوٚٹ تہِ ٲسِتھ تہٕ یہِ ہیٚکہِ کینٛہہ تہِ ٲسِتھ۔ تہٕ بہٕ ہٮ۪کہٕ بیٛاکھ کَتھ تہِ ؤنِتھ، تِم نہ نہٕ تہٕ ییٚمہِ آیہِ بۄچھِ مےٚ لٔجمٕژ چھِ، اَمہِ حِساب کھٮ۪مہٕ بہٕ کَٹھ وٕنکیٚن۔ برابر۔ برابر۔ آ، اچھا۔ چھِ وٕنکیٚنَس۔ مگر اوٚتام تۄہہِ مٲنِو نہٕ چاے تہِ چیٚنۍ کِہیٖنۍ، یِتھ کٲٹھۍ زَن اَسہِ مہمان نوٲزی ییٚتہِ اوس، مےٚ دوٚپ، اَسہِ دِژٕکھ چاے واے، دِتوٕ تۄہہِ اَسہِ کیٛاہ چھِ وَنان۔ مگر تۄہہِ مٲنِو نہٕ چیٚنی، نَتہٕ چھُو تۄہہِ ووتمُت 1 بجہِ پٮ۪ٹھ کیٛاہ چھِ وَنان یَتھ شوٗٹَس۔ چاے چیٚیہِ نہٕ مےٚ اَمہِ موٗجوٗب کِہیٖنۍ۔ اچھا، وِورَن دیٖتو ڈایلاگ اَکھ، کیٛاہ چھِ وَنان، دَپان نہ، یہِ ہسا چھُ برابر سُے رِیَل ییٚتٮ۪ن، یہِ ہسا چھُنہٕ نقلی وقلی یِمو کھڑا کوٚرمُت کِہیٖنۍ۔ نہ سا، یِمن چھِ پَیی، یِمن کیٛاہ وَنُن چھُ۔ ہسا مےٚ کٔرۍ أمۍ کورِ، کٔرۍ مےٚ کبابہٕ۔ اچھا، یہِ چھُ تۄہہِ کوٗر اَتھ منٛز؟ آ، یہِ خوشی چھےٚ نا، اچھا، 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 یہِ چھُ تۄہہِ یہِ خوشی چھِ مےٚ کوٗر۔ اچھا، یہِ اچھا۔ محمد اسلم چھِ زامٕتۍ۔ مگر تَتھ منٛز چھُ آسان تُہۍ باضٲبطہٕ یِم فنا فی اللہ آیَس منٛز گٮ۪ونا پٮ۪ونا بوزان۔ حظ، وۄنۍ بہٕ چھُس منٛزٕ گژھان اورٕ یورٕ، مےٚ چھِ منٛزٕ گٮ۪ونَس کُن تہِ گژھان تہٕ یَتھ مَتیٛاو یَپٲرۍ کِنۍ یہِ کیٛاہ سُہ تَتھ گٮ۪ونُک ؤنۍتو اَکھ شاٹا بہٕ تہِ یُس یہِ۔ اَتھ چھِ وَنان سُہ أنٛدری زٲجنَس۔ زٲجنَس۔ وۄنۍ یُس اَسہِ یہِ چیلنج چھُ اوٚنمُت، تٔمۍ سۭتۍ ٲسِو تُہۍ مگر وارَے۔ نہ سا، بہٕ چھُس بُزرگٕے پَہَن تہٕ مگر کینٛہہ دِمَکھ نہٕ برونٛہہ گژھنہٕ۔ اچھا، بس صحیح کَتھ۔ ییٚتہِ چھِ اَسہِ بیٛاکھ برادر ییٚتنَس، کامیڈین۔ کیٛاہ چھُو تۄہہِ ناو؟ ظہوٗر۔ تہٕ تقریٖباً وٕچھ مےٚ تُہُنٛد، مطلب، تُہۍ چھِو ژوٗرِ ژوٗرِ ژھیٚپی آسان، مطلب، سُہ پَنُن یہِ چھُ آسان تۄہہِ، پارٹ چھُ آسان تۄہہِ سُے۔ تہٕ کیٛاہ ؤنِو تُہۍ اَتھ چیلنجَس مُتعلِق؟ بس، فی الحال چھِ أسۍ، مطلب، ریڈی اَمہِ خٲطرٕ، تُہُنٛد یہِ چیلنج ایٚکسیپٹ کرنہٕ خٲطرٕ۔ سپوز دِمَے ژےٚ بہٕ وٕنی ران اَکھ۔ چاہے موٚدُر آسہِ، چاہے ٹیوٚٹھ آسہِ، اَسہِ چھُ کَرُن ایٚکسیپٹ۔ صحیح۔ البتہ اگر ٹیوٚٹھ آسہِ، تیٚلہِ چھُس بہٕ پَتھٕے۔ موٚدُر آسہِ، تیٚلہِ ہٮ۪کہٕ بہٕ، چانسز چھِ زیٖنِتھ۔ یہِ حظ گژھِ رِستہٕ سۭتۍ ڈُلہٕ۔ تہٕ ییٚمہِ سٕنٛدِ بارَس منٛز کیٛاہ ہیٚکِو تُہۍ ؤنِتھ؟ أمۍ سٕنٛدِس بارَس منٛز ہٮ۪کہٕ نہٕ بہٕ کِہیٖنۍ ؤنِتھ۔ بہٕ چھُس ایز لیڈی أمِس خانٛدارِنۍ۔ اَپوزِٹ، اَپوزِٹ۔ آ، اَپوزِٹ أمِس خانٛدارِنۍ۔ مےٚ چھُ تَتھ منٛز ناو مُمتاز۔ اچھا، اچھا۔ تہٕ یہِ پھَسیو ییٚمِس سۭتۍ، بہٕ ترٛٲونَس أتی۔ بہٕ ژھٕنَس مالیُن کٔڑِتھ۔ صحیح۔ تہٕ یہِ تۄہہِ أکِس شاٹَس منٛز اوسُن تھوٚومُت، کیٛاہ چھِ وَنان، تِم گۄڈٕ کَڑنہِ، تِم مرژٕوانٛگَن، تہٕ أمۍ کوٗتاہ دۄہ کھنٛڈ دیُت أمۍ تِمَن تَتھ؟ آ، کٔڑمَس نہ حظ گۄڈٕ۔ آ، أمِس حظ پھٕٹرٲے مےٚ۔ ہے، کر سا بے۔ راتھ صبح چھِ رٔٹمٕتۍ یِم مرژٕوانٛگَن، وٕنیُک تام چھِنہٕ اَتھ گۄڈٕ یِوان کَڑنہٕ۔ صرف حظ چھُکھ أمِس خُشی جانَس پَتہٕ۔ نہ، أمِس ٲسۍ نا پَلو، تاپَس ٲسۍ نا تِم ترٛاوٕنۍ، تِم پَلو ٲسۍ نا تِم ترٛاوٕنۍ۔ پرٛٮ۪س اوس نہٕ پھیُر دیُن، کَرُن۔ پھیُر دیُن۔ چلو، ییٚتٮ۪تھ چھِ اَسہِ عزو صٲب، عزو صٲب، کیٛاہ حظ؟ عزو، مہراج دیٖن۔ مہراج دیٖن۔ ناو چھُ یِمَن مہراج دیٖن۔ پَنٕنۍ وٲر چھُو نہٕ تُہۍ کھَنان کینٛہہ۔ نہ حظ، تَتھ ژھٕنُس ڈاکھ کٔرِتھ۔ چلو، تہٕ ییٚتٮ۪ن چھِ اَسہِ ربر بوائے آف کشمیر۔ مگر مےٚ حظ گٔے اَکھ کَتھ وَنٕنۍ مٔشتٕے۔ صحیح۔ مےٚ چھُ صُبحٲے دِژمٕژ حظ کھارَس 50 رۄپیہِ دَنٛدَن پھَش دِنہٕ خٲطرٕ۔ صحیح، صحیح۔ مےٚ ہاو تہٕ یہِ کیٛاہ چھُ اَسہِ؟ یہِ دۄد کر، یہِ چھِ سرپرائز اَکھ آسان۔ تہٕ یہِ ہاوو أسۍ یُتھُے یہِ بِہِو نا تُہۍ، پَتہٕ ہاوو تۄہہِ أسۍ۔ نہ حظ، مےٚ باسان بہٕ ما ہٮ۪مہٕ ییٚمہِ سۭتۍ ژوٚپ کَنَس۔ چلو، ییٚتٮ۪ن چھِ اَسہِ ربر بوائے آف کشمیر، اللہ تعالیٰ ہَس پَتھ۔ السلام علیکم۔ السلام علیکم سر۔ یِم تہِ چھِ اَکھ بوٚڑ بار کِردار اَتھ منٛز نِبھاوان۔ البتہ وَنُن چھُ مےٚ یہِ کہِ یِمو تھوٚو نہٕ پنٛنِس کانٹٮ۪نٹَس پٮ۪ٹھ فوکَس کِہیٖنۍ۔ تہٕ صحیح، صحیح۔ نَتہٕ وٲتِہِو تُہۍ وٕنکٮ۪س، تُہۍ ٲسِو پیٖکَس پٮ۪ٹھ وٕنکٮ۪س۔ تہٕ کیٛازِکہِ ہر کٲنٛسہِ چھِ پَنُن پَنُن مِثال زَن یِتھ کٲٹھۍ یِمَن چھِ، بِلکُل۔ تۄہہِ تہِ چھُو پَنُن سُہ اللہ تعالیٰ ہَن گاڈ گِفٹ دیُتمُت۔ تہٕ اگر تُہۍ، بہٕ چھُس وَنان ژیر گوٚو نہٕ کینٛہہ، یَتھ منٛز چھِنہٕ، یَتھ قٕصَس منٛز، سوشَل میٖڈیاہَس منٛز چھِنہٕ ژیر ویر کینٛہہ۔ یِتھ کٲٹھۍ زَن ییٚتنَس پرویز صٲبَن تہِ ؤنۍ یہِ کَتھ اَکھ وٕنۍ، کیٛاہ چھِ پَتہ پَگاہ گژھِو تۄہے 2 مِلیَن، کیٛاہ چھِ پَتہ یِم گژھن پَگاہ 10 مِلیَن۔ أسۍ روزو أتھی، أسۍ بَڑوٕے نہٕ۔ برابر۔ بہٕ اوسُس آسان ہیوٚر بَڑوٕے نہٕ أسۍ۔ صحیح، بِلکُل۔ أسۍ ہٮ۪کو نہٕ ؤنِتھ أسۍ چھِ کٕم تام کَلہٕ۔ نوٚو یوٗٹیوٗبَر نیرِ، تِم ہٮ۪کَن اَسہِ تہِ پَتھ کٔرِتھ۔ بِلکُل، اَتھ منٛز چھِ یِوان کیٛاہ، یہِ چھِ سوشَل میٖڈیا۔ آ، بِلکُل۔ تہٕ کیٛاہ چھِو تُہۍ وَنان پنٛنِس یَتھ بارَس منٛز، یِم تۄہہِ یِم ربر بوائے وٕنی زَن وَنو تۄہہِ واجہِ منٛز تَرُن، تُہۍ ہیٚکوا تٔرِتھ؟ واجہِ منٛز مطلب 20 اِنچ منٛز ہٮ۪کہٕ بہٕ نیٖرِتھ، 20 اِنچ منٛز۔ صحیح۔ سایکل ٹٲر منٛز ہیٚکوا نیٖرِتھ؟ سایکل آرام سان حظ۔ یُس یہِ گاڑِ چھِ آسان سُہ لۄکُٹ ٹٲر، سُہ یہِ مطلب 800۔ آرام سان حظ۔ تُہۍ چھِو جال بیٹ منٛز تہِ درٛامٕتۍ، تُہۍ چھِو تَمہِ منٛز۔ چلو، تہٕ کیٛاہ ؤنِو تُہۍ فُڈ چیلنجَس مُتعلِق؟ فُڈ چیلنج بہٕ چھُس آسان۔ فِلحال چھُو تۄہہِ گۄشتابَس سۭتۍ۔ گۄشتابَس سۭتۍ؟ تُہۍ چھِو فِلحال تٔتھۍ سۭتۍ۔ بہٕ چھُس فِلحال تٔتھۍ سۭتۍ، مےٚ چھُ سُے دٮ۪ماغَس منٛز۔ تہٕ تَتھ کوٗتاہ، اگر سُے چیلنج آسہِ سپوز، تَتھ کوٗتاہ ٹایم دِیِو تُہۍ؟ کوٗتاہ، کٔژ مِنَٹ دِیِو تُہۍ تَتھ؟ بہٕ دِمہٕ تھوڑا لیٹٕے پَہمَتھ، مگر یہِ کَرِ اَکٕے کۄلکَس تَتھ۔ وَن نَنہِ۔ تہٕ بِہِو تُہۍ، بِہِو تُہۍ۔ یِم ٲسۍ اَسہِ ٹیٖم کشمیٖری کَلہٕ خراب۔ تہٕ یہِ ناو چھُ گژھان مٔشِتھ کیٛازِ؟ یہِ چھُو تۄہہِ ییٚتہِ پانَے تۄہہِ کیٛاہ چھِ وَنان لیٹ کوٚروٕ۔ ییٚتہِ حظ جان محمد، ناو اَصلی ؤنِو تُہۍ۔ میون ناو چھُ جان محمدٕے۔ اَصلی رِیَل۔ برابر رِیَل، صحیح۔ آ۔ ؤنِو تُہۍ۔ تہٕ مےٚ چھُ پَنُن دِل وَنان کہِ یہِ آسہِ تَبَکھ ماز۔ تَبَکھ ماز۔ تَبَکھ ماز۔ تَبَکھ ماز گوٚو سُہ ہُہ زیوٗٹھ پَن، زیوٗٹھ پَن۔ بِلکُل، صحیح، بِلکُل۔ صحیح کَتھ۔ تہٕ کیٛاہ ؤنِو تۄہہِ ناو؟ مہراج دیٖن حظ۔ مہراج۔ مےٚ ؤنِو حظ سوال بیٚیہِ تُہۍ۔ صحیح ؤنِو۔ سوال ؤنِو بیٚیہِ۔ اچھا، سوال چھُ وَنُن بیٚیہِ۔ سوال چھُ یِہوٚے کہِ ژور حِصہٕ چھِ گژھان۔ ٹھیٖک۔ وازوانَس منٛز چھُ اَکھ بوٚڑ بار کِردار سُہ نِبھاوان، کیٛازِ اگر نہٕ سُہ تھاوو کِہیٖنۍ، لوٗکھ وَنان أمِس ہا چھِ شِکَس لَد۔ ٹھیٖک۔ آیہِ مےٚ گژھان۔ اَہَن حظ، اَہَن حظ۔ تَتھ چھِ گژھان ژور حِصہٕ۔ سُہ چھُ وازوانَس منٛز سَتھ ٲٹھ سِنۍ چھِ آسان ٹوٹل، تہٕ وَن سا کیٛاہ آسہِ؟ سُہ حظ آسہِ کۄکُر۔ کۄکُر۔ اَہَن حظ۔ اچھا۔ اَہَن حظ۔ اچھا، اچھا۔ تہٕ وَن سا۔ مےٚ چھُ باسان حظ کباب، یہِ حظ چھُ کبابٕے۔ کباب ووٚن نے، ژٕ وَن بیٚیہِ تہِ بدل کانٛہہ۔ ژٕ ہٮ۪کَکھ ڈبل تہِ ؤنِتھ، بہٕ ہٮ۪کہٕ نہٕ ؤنِتھ۔ ژٕ ہٮ۪کَکھ، چلو چون چھا کبابٕے؟ صحیح، کباب۔ ییٚتنَس چھِ خوشی صٲب، تُہۍ چھِو وَنان کباب، ہاں؟ ہے، خوشی کَتہِ چھُکھ ژٕ وٕنکیٚس؟ ژٕ کَتہِ چھُکھ خوشی؟ ہے، یہِ وَنان، ہاں؟ ییٚمِس خٲطرٕ گژھِ کٕلیپٕس اَکھ گژھٕنۍ۔ مگر ژٕ وَن تہٕ مےٚ اَکھ، مگر پٔزۍ پٲٹھۍ چھُ یہِ اَکھ بوٚڑ بار کِردار۔ تۄہہِ کیٛاہ ؤنِو ٹیلیسکوپ؟ نہ، نہ۔ ہے، نہ۔ تۄہہِ ؤنِو سُہ ٹیلیسکوپ چھُ۔ مگر مےٚ رِیَل چھِ، ٹیلیسکوپ چھُ برابر۔ ہے، یہِ چھُ آز یوت آز گۄڈَے مُشُک۔ اچھا۔ چلو۔ تہٕ یِم چھِ اَسہِ، کیٛاہ چھِ وَنان، کامیڈین مہراج صٲب، یعنی عزو تہٕ عزیز صٲب۔ اہن حظ۔ محمد عزیز۔ معراج دیٖن چھُ ناو۔ نہ، ہُتھ منٛز۔ عظیٖم کاک۔ عظیٖم کاکَن وٕچھِو تُہۍ، برابر ووٚن أمۍ، اَکھ چھِ ییٚتنَس کۄکُر۔ مُشُک تہِ باسیٛا نہٕ کینٛہہ؟ نہ حظ، نہ۔ مُشُک تہِ باسیٛا نہٕ۔ اَکھ مِنٹ، اَکھ مِنٹ۔ یا یی وضوٗ تہٕ نَتہٕ یی اَسلم۔ وضوٗ یی کَنفٔرٕم۔ پرویز۔ تُل سا یہِ۔ تُل سا۔ بہٕ تُلہٕ حظ؟ نہ، ژٕ نہٕ کینٛہہ، ہے، یار۔ یہِ حظ ٹِکٹ اَکھ تُل۔ آ، تُل سا۔ ٹِکٹ تُل جان صٲب۔ بسم اللہ الرحمن الرحیم۔ بہٕ چھُس نہٕ بچاوان۔ وضوٗ، وضوٗ، وضوٗ۔ ژھٕن سا یہِ، یہِ گٔے کینسل، ہا؟ یہِ گٔے کینسل، یِم پانٛژھ وۄتھن۔ وَل سا ترٛاوُن سا وضوٗ صٲب اَتہِ۔ نہ حظ ترٛاوو۔ وۄتھ حظ ہے، وۄتھ حظ۔ وۄتھ سا۔ ہتے وۄنۍ چھے قسم، تِمنٕے أڑجن ہُنٛد اکھ دِنہٕ۔ صحیح، وۄنۍ نَنہِ وۄنۍ۔ ووتُس کیٛاہ سا نہ۔ نہ سا تُل سا، ژےٚ سا میلی 5.5 مِنٹ۔ 5.5 مِنٹ گوٚو واریاہ۔ یوٗت کال مۄکلاو بہٕ دانٛد کھٮ۪تھ۔ کۄکرٕے چھِنہٕ کَتھٕے۔ ییٚلہِ ۂٹِس پٮ۪ٹھ چھُنہ پھسان کۄکَر۔ کیمرا مین چھُ اَسہِ ییٚکیٛاہ۔ گۄڈٕنیُک پارٹِسِپٮ۪نٛٹ چھُ ییٚتنَس۔ گۄڈٕ چھُ مےٚ ناوٕے تُہُنٛد گژھان مٔشِتھ۔ معراج دیٖن۔ معراج دیٖن چھِ وَنان 5.5 مِنٹَن حظ۔ 5.5 مِنٹَن منٛز۔ تہٕ وِد واٹر، یہِ حظ؟ اہن حظ۔ کِنہٕ واٹر چھُو تۄہہِ تھاوُن ایٚکسٹرا سایڈَسٕے؟ آپشنَلٕے تھاوُن۔ سُہ کَرِ دَپان، بہٕ کَرٕ سُہ کَرٕ بہٕ۔ چلو، سُہ وٕچھِو تُہۍ۔ پَتہٕ حظ، سُہ وٕچھِو۔ تہٕ تُہُنٛد ٹایم روزِ ییٚتنَس سٹارٹ۔ اگر تُہۍ زیٖنِو، 1000 رۄپیہِ دیُتمُت تۄہہِ پرٛایز، ہا؟ بِلکُل۔ بسم اللہ، پَکھ سا۔ کیٛاہ حظ ہیٚکِو تُہۍ ؤنِتھ؟ کوٗتاہ کیٛاہ ٹایم دِیہِ؟ مُشکِل۔ ہا؟ مُشکِل چھا؟ نامُمکِن۔ اچھا۔ ہے، مگر وٕنی اوس یہِ وَنان، بَستہٕ ہٮ۪تھ کھٮ۪مَن بہٕ کَتھ۔ شاباش۔ شاباش۔ شاباش میٲنِس عظیٖمَس۔ یہِ ٲسٕچ کٲم، ٲسٕچ کٲم۔ اَتھ منٛز تہِ چھِ ٹرٛک، بوٗزتھا؟ اَتھ منٛز تہِ چھِ ٹرٛک۔ اَتھ منٛز چھِ ٹرٛک۔ اَتھ منٛز چھِ ٹرٛک، اَتھ منٛز چھِ ٹرٛک، بوٗزتھا؟ مےٚ باسان مِنٹ ما دِکھ ژٕ ژاپے۔ ژٕ ما دِکھ مِنٹ ژاپے اَتھ۔ ٹایم گوٚو 3 سیکنڈ وٕنہِ بَلاے لَگہِ۔ مگر بہٕ چھُس دَپان الطاف صٲبُن کیٛاہ چھُ تَمہِ وِزِ کوٚرمُت؟ الطاف صٲب چھُ اَمہِ حِساب اوسمُت، ہا؟ الطاف صٲب چھُ اَمہِ حِساب کلاکار اَتہِ نَس۔ فُل فرٛاے کۄکُر بیٚیہِ رایِس سۭتۍ۔ نہ سا، مہ کَرُس، مہ کَرُس، مہ کَرُس۔ یہِ چھُ وٕنکیٚنَس أمِس وٕنکیٚن چَلان جنگ۔ ہے، مگر یَپٲرۍ سا ووت مِنٹ تہِ گوٚو۔ مِنٹ گوٚو۔ اہن حظ، ہیوٚتُن نا گژھُن۔ ٹایمَرے ووت واریاہ۔ مگر اکھ چیٖز، بوٗزتھا؟ ییٖتِس کالس نہٕ یہِ پوٗرٕ کۄکُر کھیٛاناوَن نا، تیٖتِس کالس گژھٕ نہٕ بہٕ ییٚتہِ پٮ۪ٹھ۔ ژےٚ آیہِ میٛٲنۍ قسم، أمِس چھُ کھیوٚن۔ بہٕ وٕچھِ یہِ چون آزٕ۔ بوٗزتھا، یہِ جوٲنی پوٲنی ننہِ ییٚتی سورُے۔ یہِ چھا خوشی یوتن ہاوان؟ نہ، وٕنہِ یہِ نے، أمۍ نے کوٚر، أمۍ تُل اَتھ وٕنہِ یہِ گۄڈٕنیُکُے، یہِ متے تَمہِ آیہِ۔ چلو، تُہُنٛد ٹایم تہِ یی، أسۍ ہٮ۪کو نہٕ ؤنِتھ، دوٗرِ چھِ اِنسان وَنان، مگر یُتھُے ٹایم۔ وٕنہِ ہسا چھِ ژےٚ، وٕنہِ گوٚو 1.5 مِنٹ۔ 4.5 مِنٹ۔ ہے، وٕنہِ نہ کوٚر نہٕ أمۍ کِہیٖنۍ، أمۍ نہ کھیٚیہِ نہٕ بٲو تہِ وٕنہِ پوٗرٕ کِہیٖنۍ۔ سیٖنہٕ چھِ وٕنہِ، سیٖنہٕ اوٚڑُے کھیوٚو أمۍ، کَتہِ کھیوٚوُن؟ دِ دٔرِتھ۔ آے، خوشی ہِنٛدِ عزتُک سوال چھُ۔ 1 مِنٹ 47 سیکنڈ۔ برابر صحیح۔ یَپٲرۍ چھِ وَنان۔ خوشی ہِنٛدِ عزتُک سوال چھُس۔ شاباش، شاباش۔ تُہۍ کیٛاہ ہیٚکِو ؤنِتھ؟ نَکھَس کِتھ کٔنۍ تُلُتھ پَلوَس؟ ہا؟ یہِ ہسا چھُ نامُمکِن۔ ہے، یہِ کیٛاہ چھِنہٕ آز کَتھ کَران، فیضان صٲب؟ یہِ نَے چھِنہٕ آز کَتھٕے کَران۔ یہِ چھُ نامُمکِن۔ یہِ چھُ سونٛچان، بہٕ کیٛاہ کَرٕ؟ یہِ اوس وَنان، بہٕ پھٕٹراو گۄڈ۔ ہا؟ نہ، ییٚمِس ؤنۍ زیو زیادٕ پَہَن، یہِ اوس دَپان، بہٕ کَرٕ کۄلہٕ کٔژاہ۔ وۄنۍ نَنہِ نا، وۄنۍ نَنہِ، نَنہِ۔ پَنُن ٹایم یی ہر کٲنٛسہِ۔ آ، یہِ گوٚو کٕلیر، یہِ گوٚو کٕلیر ییٚتہِ نَس۔ یہِ گوٚو کٕلیر، یہِ گوٚو کٕلیر، یہِ گوٚو کٕلیر، شاباش۔ چیٲرٕس اکھ گٔژھ گژھٕنۍ برٛدرَس خٲطرٕ۔ یَپٲرۍ گوٚو نا وٕنہِ پَتہٕ سودٕے 2 مِنٹ گوٚو ٹوٹل، سودٕے 2 مِنٹ۔ توتہِ چھُ وۄنۍ تۄہہِ لاج تھاوٕنۍ کہِ مِثال زَن ییٚتٮ۪تھ چھِ کشمیٖری کَلہٕ خراب چھُ ییٚتہِ نَس، اکھ ٹیٖم مٮ۪مبر گوٚژھ توتہِ زینُن۔ اہن حظ، اہن حظ۔ تی حظ، 5.5 مِنٹ گوٚژھ بیٖٹ گژھُن، کیٛازِ أسۍ تہِ پَکناوو، اَسہِ تہِ یی ہا سُہ فٲیدٕ، أسۍ تہِ پَکناوو سُے ٹایم برونٛٹھ۔ تی حظ؟ نہ چھِ اَسہِ ہُمَے 5.5 مِنٹ تھاوٕنۍ، أسۍ دَپان اَتھ تہِ گوٚژھ اوٚڑ مِنٹ وَسُن۔ فِلحال چھُ یہِ ترٛیشہِ سۭتۍ چھُنہٕ یہِ کینٛہہ، گوٚو اگر نہٕ یہِ فِلحال ترٛیش ما چیٚمہِ کِہیٖنۍ، اگر یِتھَے کٲٹھۍ روزِ نا، تیٚلہِ چھِ أمِس 6.5 مِنٹ۔ آ، تیٚلہِ چھِ 6.5 مِنٹ۔ ہے جناب۔ وٕنہِ چھِ أمِس، وٕنہِ چھِ أمِس صحیح، کٕلیر، کٕلیر، یہِ گوٚو کٕلیر۔ یہِ چھِ ژےٚ 4 مِنٹ۔ آ، مِسٹر مہراج۔ آ، یہِ چھُ گوٚب پَہَن یہِ۔ یِہوٚے تہِ چھِ چیلنج کَتھ وَنان۔ کینٛہہ چھُنہٕ، آرام۔ توتہِ چھِ اَسہِ اَکھ چیٖز، اَتھ چھِ تٔری تھٲومٕژ اَسہِ سۭتۍ۔ یُس زَن الطاف صٲبَن کھیوٚو، سُہ اوس فرٛایی یوت۔ یہِ چھُ تٔری، یہِ چھُ رٔنِتھ۔ صحیح، وۄنۍ توٚتام چھُو تُہۍ پَکان ٹھیٖک، اَتھ ہٮ۪کہٕ نہٕ بہٕ ؤنِتھ کِہیٖنۍ، جج کَرٕ بہٕ ییٚتنَس۔ تہٕ تُہۍ کیٛاہ ؤنِو؟ اگر تُہۍ ٲسِو اَتھ جایہِ۔ اگر بہٕ آسہٕ اَتھ جایہِ، مےٚ آسہِ مۄکلومُت۔ اچھا۔ ہو، نَنی، نَنی۔ تہٕ جان صٲب، یہِ چھا پَکان ٹھیٖک، چھا پَکان؟ کیٛاہ حظ؟ یہِ ٹھیٖک چھا پَکان؟ اہن حظ، یہِ چھِ ٹھیٖک۔ فِلحال چھِ، اگر نہٕ وٕنہِ چیٚیہِ نہٕ أمۍ ترٛیش کِہیٖنۍ، تہٕ وٕنہِ چھِ أمِس 3 مِنٹ توتہِ بٔچِتھ۔ مےٚ باسان، یہِ مۄکلایہِ۔ اچھا، تہٕ تُہۍ کیٛاہ چھِو وَنان؟ آ، مےٚ باسان، مۄکلووُن۔ مۄکلٲیا؟ مےٚ چھُنہٕ باسان۔ نہ حظ، نہ حظ، سَپدووُن۔ وۄنۍ نَنہِ نہٕ۔ وۄنۍ ہسا چھِ 3 مِنَٹ تام، شاباش۔ یہِ چھُ مےٚ۔ تۄہہِ ما چھا کٲنٛسہِ فُل کۄکُر کھیوٚمُت آز تام؟ نہ حظ، نہ، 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 وُنیُک تام نہٕ۔ اچھا، وُنہِ نہٕ کینٛہہ۔ البتہ اگر ونٛدس منٛز دعوت کُنہِ جایہِ آسہِ۔ اچھا، فُل کۄکُر ہٮ۪کو کھٮ۪تھ۔ ییٚمِس جان محمدس بیٚیہِ ظہوٗر صٲبس ونٛدس منٛز۔ ہیٚکِو کھٮ۪تھ، ہیٚکِو کھٮ۪تھ۔ تیٚلہِ ہٮ۪کو نِبٲوِتھ۔ ہارٹ بیٖٹِنٛگ تہِ آسہِ وۄنۍ أمِس لٔجمٕژ۔ ہارٹ بیٖٹِنٛگ چھِ آسان گۄڈٕنٮ۪تھٕے۔ بوٗزتھا؟ نہ سا، مےٚ باسان سپدایَس۔ ہے نہ، مُشکِل چھُ، مُشکِل چھُ۔ ہے، مُشکِل چھُ۔ نہ، وُنہِ حظ چھِ 2.5 مِنٹ۔ کَتہِ چھِ 2.5 مِنٹ؟ 2.5 کَتہِ؟ 5، 5:30 چھِ۔ ترٛیش وَرٲے 6:30۔ تقریٖباً چھِ یَتھ چھِ کَرُن چھُ یی، ترٛیش چھِنہٕ چیٚنۍ کِہیٖنۍ۔ بہٕ وَنہٕ، سجیشن اَکھ دِمہٕ بہٕ، اَتھ چھُ یی کَرُن۔ کیٛازِ تَمہِ سۭتۍ چھُ 1 مِنٹ بَڑان۔ خوشی ہِنٛدِ شاباش۔ یَپٲرۍ چھِ ساسَس کُن تہِ چھِ نظر تھاوٕنۍ۔ گوٚو سا؟ ساسَس یِن بیٚیہِ زٕ کۄکَر۔ ہیٚکہِ نہ کٔرِتھ۔ ہے، یہِ چھا پننہِ مرضی پٮ۪ٹھ یور آمُت کِنہٕ؟ یہِ چھُ بۄنٕے وَسان۔ ہے، یہِ چھا پننہِ مرضی پٮ۪ٹھ نا؟ ہاں؟ فیصل صٲب، اَسہِ چھا یہِ پننہِ مرضی پٮ۪ٹھ یور آمُت کِنہٕ یہِ چھُکھ اوٚنمُت رٔٹِتھ؟ ہاں؟ ربر بوائے آف کشمیٖرن ما چھُ یہِ رٔٹِتھ اوٚنمُت؟ اَہَن ہسا، یہِ ہسا پننہِ مرضی پٮ۪ٹھ۔ اچھا، تُہنٛدِ مرضی پٮ۪ٹھ تہِ چھُنہٕ یہِ وٕنکیٚس کینٛہہ۔ سانہِ مرضی پٮ۪ٹھ تہِ چھُنہٕ یہِ کینٛہہ۔ ہیٚکیٛاہ کٔرِتھ؟ ہاں؟ ہیٚکیٛاہ کٔرِتھ؟ کوٚرُن ہا، کوٚرُن ہا، کوٚرُن۔ مِنٹ چھُس نا وُنہِ، 1.25 مِنٹ۔ چھُس وُنہِ، مےٚ باسان یہِ ہیٚکہِ کٔرِتھ۔ یہِ ہیٚکہِ کٔرِتھ تقریٖباً۔ ہے، ترٛیش بَنہِ نا چیٚنۍ؟ یا مۄکلیا۔ مےٚ باسان کینٛہہ ژےٚ۔ کر سا مایک کر، مےٚ آو گۄڈَے بوزنہٕ۔ ہاں؟ کیٛاہ چھِ وَنان تُہۍ؟ نہ سا، مےٚ باسان کینٛہہ زینہِ نہٕ۔ ہے، نہ سا، کوٚت ژےٚ زینہِ؟ یِہوٚے ہسا ٲس خوشی پٮ۪ٹھٕ پھسٲیِتھ نِمٕژ میٛٲنۍ کوٗر۔ وۄنۍ زَن دِژے، سپوز أمِس زَن دِژے تٔمی یہِ چیلنج، تیٚلہِ ہیٚکہِ ہا یہِ کٔرِتھ؟ ہے، زٲنۍ مَس لیپ، تٔمۍ سٕنٛدِس وَننَس پٮ۪ٹھ ہسا کھیٚیہِ کانٛٹھ یہِ۔ برابر، بس تہٕ ہٮ۪تھ۔ چلو۔ تَلہٕ سا خوشی ہُنٛد قسم چیٚنۍ، اگر نَے مۄکلووُکھ۔ بوٗزتھٕ؟ 6 مِنٹ تہِ ہیٚتِن یَپٲرۍ گژھٕنۍ۔ نہ سا، سَپدٮ۪م، سَپدٮ۪م، سَپدٮ۪م۔ مےٚ حظ تھایہِ وۄنۍ پیٹی کَرِ۔ نہ دوٚپمَے۔ وعلیکم السلام۔ شاباش، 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 شاباش۔ بہٕ ہاوٕ۔ ہے، تُل سا، وُنہِ ہسا چھِ ٹایم، ہسا چھِ ٹایم، ہسا چھِ لَو کَرنہِ۔ ہے، حظ آ مۄکلیو۔ 15 سیکنڈ چھِ، 15 سیکنڈ۔ نہ، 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 وُنہِ تہِ نیرِ نہٕ۔ چلو، ویری گُڈ، پھر بھی تالیاں، پھر بھی تالیاں۔ آ۔ وۄنۍ گۄڈٕ روٗدُے ییٚتی۔ بہت محنت کی مہراج۔ کیٛاہ ؤنِو تُہۍ؟ مۄکلاو ژٕ گۄڈٕ یہِ۔ کر ٲس کلیئر، کر ٲس کلیئر۔ کر ٲس وۄنۍ ہٮ۪کَکھ ژٕ ترٛیش۔ وۄنۍ مۄکلیو نا چیلنج۔ بیٚکِس تہِ چھا چوٗرۍ ترٛاوٕنۍ؟ آ، یِم کٔرِو پانٛژھ چھِنہ بیٚیہِ۔ تَمے حِساب پَکو نا أسۍ۔ بس مہراج جی نے یہاں پر کوشش کی۔ مگر اصل کوشش۔ تُہۍ کیٛاہ ہیٚکِو ؤنِتھ؟ ہے، یہِ بَلاے نہ چھُنہٕ باسان بۄن کُن۔ کیٛاہ ؤنِو تُہۍ؟ کیٛاہ حظ؟ کیٛاہ ؤنِو تُہۍ؟ کیٛاہ ؤنِو تُہۍ؟ مطلب، تۄہہِ کوٚروٕ چیلنج۔ گوٚو، تۄہہِ باسیو یہِ سخت کھٮ۪نَس منٛز؟ تۄہہِ مۄکلیوٕ أنٛدرٕ کِنۍ بۄچھِ؟ کیٛاہ گوٚوا؟ میٛادٕ گوٚوا برابر؟ کیٛاہ گوٚوا؟ نہ، میٛادٕ گوٚو نہٕ برابر کینٛہہ۔ آ، یہِ کھٮ۪مہٕ ہن بہٕ، سُے کھٮ۪مہٕ ہن بہٕ وٕنہِ تہِ أڑجہِ ؤڑجہِ ہٮ۪تھ۔ وٕنہِ تہِ ہیٚکہِ کھٮ۪تھ، مگر مسلہٕ چھُ بدل حظ۔ یہِ چھُ پھسان۔ اچھا، اچھا۔ یہِ چھُ پھسان یَتھ۔ ترٛیش کیٛازِ کٔرٕو تۄہہِ یوٗز؟ آ، مےٚ دوٚپ اَمہِ سۭتۍ بچہِ حظ مِنٹ، مےٚ دوٚپ یہِ والہٕ بہٕ برٛونٛہہ۔ چلو، چلو، تۄہہِ کوٚروٕ ییٚتہِ اَسہِ پارٹی ضروٗر۔ چلو، چلو، تالیاں، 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 مہراج۔ مہراج صٲبن نِبوو۔